ییٚمِس تہِ السلام کورِ علیکم ورحمۃ اللہ وبرکاتہ۔ ماجہِ ہُنٛد سپورٹ آسہِ۔ یِم کٲنٛسہِ بیٚنہِ یہِ کتھ مُشکِل گژھِ، ییٚمِس بیٚنہِ مالِنہِ گرس منٛز پننِس مٲلِس عزت آسہِ، سۄے کوٗر چھِ وٲرِو گرس منٛز ہیہَر بابس عزت کران، ہشہِ عزت کران۔ تہٕ واریاہ وقت چھِ راوراوان لڑاین تہٕ جھگڑن سۭتۍ۔ ہر رشتے کی قدر وقت پر کیا کرو۔ اگر ہم رشتے کی قدر وقت پر نہیں کرتے، تب وقت ہمارے بیچ میں سے رشتہ نکال لیتا ہے۔ گۄڈٕ وٕچھو أمِس بٲے سٕنٛز یہِ ویٖڈیو کِلِپ، أسۍ یہِ کیٛاہ چھُ اَتھ منٛز وَنان، اَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ ییٚمِس تہِ کورِ ماجہِ ہُنٛد سپورٹ آسہِ، ماجہِ ہُنٛد ساتھ آسہِ، سۄ کوٗر چھِنہٕ کتن تہِ پنُن گرٕ کران کِہیٖنۍ، نہ چھِ سۄ ریسپیکٹ پننِس شوہرس کران۔ اگر أسۍ وٕچھو، پاگل خانن منٛز تہِ مردٕے، دیبہ خانن منٛز تہِ مردٕے، کورٹن منٛز تہِ مردٕے، پُلیٖس تھانن منٛز تہِ مردٕے، ہر کُنہِ جایہِ چھِ مردٕے۔ 95% چھِ مرد ذات یِم پریشان، حالہِ حٲران پریشان چھِ۔ وۄنۍ کرِ مےٚ کانٛہہ بیٚنہِ کومنٹ، ژٕ ہسا چھُکھ طرفدٲری مردن ہٕنٛز کران، مگر 95% دِمہٕ بہٕ تۄہہِ پروٗف کٔرِتھ لیکھِتھ، چھِ مرد ذات پاگل تہٕ دیوانہٕ گٔمٕتۍ۔ ڈرگ چٮ۪وان مردٕے، نشہٕ کران مردٕے، شراب چٮ۪وان مردٕے، سگریٹ چٮ۪وان مردٕے، پاگل خانن منٛز مردٕے، ہر کُنہِ جایہِ چھِ مردٕے۔ ضوٚرتھ کیٛاہ یِمن نشہٕ کرنٕچ، یوٚتام نہٕ یِمن ٹینشن چھِ، یعنی کہِ ذہنی ٹینشن چھِ ییٖژ مردن۔ واریاہ چھِ سونٛچان أسۍ کرو خۄدکٔشی۔ وۄنۍ چھِ یِمن جگرٕ واریاہ مردن آسان، یِمن چھِ وٲنِج آسان واریاہ کلیجہِ بوٚڑ، یِم چھِ برداشت کران۔ نتہٕ ہیٚکہِ نہٕ اکھ مرد کتن تہِ برداشت کٔرِتھ یہِ ہن کِہیٖنۍ۔ کالہٕ بیٚہس گرِ، صُبحس آسہِ مالنہِ، کالہٕ بیٚہس گرِ، صُبحس آسہِ مالنہِ، صُبحس پٮ۪ن پنچاٹ لاگٕنۍ، فٲصلہٕ لاگٕنۍ۔ أکِس مردس خٲطرٕ چھِنہٕ یہِ کتن تہِ اکھ شوٗب کِہیٖنۍ، رونقی کِہیٖنۍ، تٔمِس پٮ۪ن پنچاٹ تہٕ فٲصلہٕ لاگٕنۍ۔ اکھ مرد چھُ شرمسار گژھان، ییٚلہِ أمِس یار دوس بوزان چھِ، چانہِ گرِ آسہِ پھاٹوَن واد، مُصیٖبت، پھکہٕ ناو ؤژھمٕژ، ژےٚ نہ چھے نہٕ زنان سیوٚد کِہیٖنۍ، أمِس چھِ قبر گژھان، یہِ چھُ وَنان، گژھِ نا چاہ، بہٕ وسہٕ ہا تٔتھۍ منٛز۔ وَنو کٔمِس؟ بوزِ کُس؟ داد کُس دِیہِ یِمن کتھن؟ کُس مول موج، کُس بوے یژھِ میٲنۍ بیٚنہِ گٔژھ برباد گژھٕنۍ؟ ہر کانٛہہ مول موج چھِ یژھان میٲنۍ کوٗر گٔژھ آباد آسٕنۍ۔ مگر کٕمن ونو؟ امہِ خٲطرٕ ٲسۍ سٲنۍ علماء، عٲلِم تہٕ مُفتی۔ مگر تِمو چھُنہ تۄہہِ ووٚنمُت سون اسلام کیٛاہ ونان، سون دیٖن کیٛاہ ونان۔ سون اسلام چھا یی ونان اکھ زنان وتھِ، یہِ تُلہِ شراکہٕ، یہِ تُلہِ لٔٹھۍ، وسہِ خاندار سۭتۍ شوبہٕ؟ بنہِ کیٛاہ یِمن مردن؟ یا چھِ مردن آورینی رٹٕنۍ، چاہ کھنُن، قبرے وسُن، نتہٕ کۄس سولوٗشنا چھِ مردن نِش؟ بے بسی ہٕنٛدۍ ودُن، ودُن، راتھ دۄہ ودُن پننِس تقدیٖرس، پننِس قسمتس۔ کتن تہِ کرِ نہٕ سۄ زٔنۍ گرٕ کِہیٖنۍ، ییٚمِس پٔتۍ کِنۍ مٲلِس ماجہِ ہُنٛد سپورٹ آسہِ، باین بیٚنہِ ہُنٛد سپورٹ آسہِ۔ کِہیٖنۍ تہِ کرِ نہٕ گرٕ۔ دراصل چھِنہٕ تِم یژھان أمِس بیٚنہِ ہٕنٛز آبٲدی کِہیٖنۍ، دراصل چھِ تِم یژھان أمۍ سٕنٛز بربٲدی، یۄس پتہٕ أکِس کورِ گژھان چھِ۔ 3 بجہِ ترٛٲیِن أتی، اَمہِ پتہٕ ؤژھ ژٲج مالیُن انتظارس، تِم بچہِ راتس دۄہس آسان کران موجہِ موجہِ، مٔمی مٔمی۔ بہٕ چھُس دپان، بچو روٚستُے کِتھ کٔنۍ ہیٚکہِ اکھ موج روٗزِتھ؟ ژےٚ چھے نا کرٛیٚہنہٕ ماز ژھٮ۪نان، ژےٚ چھے نا وٲنِج ژھٮ۪نان تِمن بچن ہٕنٛدۍ دادِ، بچن ہٕنٛدۍ امارٕ اکھ موج الا تش الا تش کران چھِ۔ ژےٚ کِتھ پٲٹھۍ چھِ وۄنۍ یِوان شریعت دِنس مالنِس منٛز بچو روٚستُے؟ یہِ شوہر گژھِ نا کامہِ دۄہس، یہِ شوہر گژھِ نا آفِس، یہِ شوہر گژھِ نا ڈیوٹی، کِنہٕ بچن للوایہِ سۭتۍ سۭتۍ؟ أمِس زندان گوٚمُت أمِس بٲیِس، قٲد گٔمٕژ أمِس گرس منٛز، یِم بچہِ للوان للوان۔ الگ تہِ بیوٗٹھمُت، مکان تہِ بنوومُت، 50 لچھ لٲگۍمٕتۍ مکانس۔ پھُر چھُنس کوٚرمُت أمِس زنانہِ، ژٕ بیٚہہ سا الگ، ادٕ بیٚہمہٕ بہٕ ژےٚ سۭتۍ خۄش۔ الگ کوٚڑُن، مٲلِس ماجہِ نِش ژوٚٹُن، مکان بنووُن، وۄنۍ ترٛووُن اتہِ تہِ تنہِ تنہا، اتہِ تہِ ترٛووُن تنہِ تنہا۔ داج واج یہِ اوسُس، پلو زیور کیٛاہ اوسُس بیگن منٛز بوٚرُن تہٕ تُلُن تہٕ نیوٗن مالہِ۔ وۄنۍ آس موقعہٕ بیٚہنَس، تُل پلو تہٕ وۄتھ ژَلو۔ اتھ سۄے بٲج گٔمٕژ۔ کِتھ کٔنۍ کرِ برداش اکھ موج اولاد ترٛےٚ آسنس، بیٚیہِ تہِ کوٗر تہٕ نیٚچِوۍ زٕ گۄلاب؟ تِمو وغٲر پتہٕ روزٕنۍ۔ کِتھ کٔنۍ چھے ژےٚ نِندٕر یِوان؟ کِتھ کٔنۍ چھے ژےٚ آرام یِوان؟ کِتھ کٔنۍ چھے ژےٚ سکوٗن یِوان؟ کِتھ کٔنۍ چھے ژےٚ قرار یِوان؟ اکھ موج اولادن ہٕنٛدِ دادِ قبرِ وسہِ، ژٕ کِتھ پٲٹھۍ چھکھ زِندٕ روزان؟ ماجہِ بیٚنہِ وٲلۍ چھِ سٲری اکثر آز ہشہِ نۄشن ہٕنٛز لڑٲے، خاندارس سۭتۍ خاندارنہِ لڑٲے۔ یِم چھِ واقعہ امہِ موٗجوٗب یِوان پیش، اکثر چھِ آز خاندر کٔرِتھ کورِ روزان مالنہِ کٮ۪ن سۭتۍ فون رٲبطہٕ۔ ییٚمِس خاندرٕ پتہٕ یہِ خیال آسہِ ذہنس منٛز، بہٕ گٔیَس بدلِس گرس منٛز، مےٚ چھُ اتہِ گرٕ کرُن۔ وۄنۍ چھِ یِمے مول تہِ تہٕ موج تہِ۔ وۄنۍ چھُ یہِ خانٛدارَس حوالہٕ آسان، یہِ چھُ آسان امانت أمِس خانٛدارَس نِش۔ تہٕ اَمہِ پَتہٕ چھُ أمِس روزان گَرِکٮ۪ن سۭتۍ رٲبطہٕ۔ موج چھےٚ وَنان اَکھ کَتھ، مول چھُ وَنان بیٛاکھ کَتھ، کَر ژٕ یِتھ کٔنۍ، یِم کیٛاہ کَرَن؟ سٲری چھِنہٕ آسان کِہیٖنۍ، ییٚمِس رٕژ تربیت آسہِ میلیمٕژ، سۄ چھِ ہیہَر بابَس تہٕ ہَشہِ تہِ کَران تِژھٕے قدر، یُس سُہ پنٛنِس مٲلِس ماجہِ ٲس کَران۔ وۄنۍ کَرَن واریاہ بیٚنہِ کٲم تہٕ مےٚ کوٚر ہیہَر بابَن ظُلُم، مےٚ کوٚر ہَشہِ ظُلُم۔ ہاں، بہٕ چھُس مٲنِتھ تیٖژاہ ہن ہٮ۪کان چھِ گٔژھِتھ واریاہَن رِشتَن منٛز۔ تۄہہِ چھُو آسان زِندگی بسر کرٕنۍ أمِس خانٛدارَس سۭتۍ۔ اگر گَرِکۍ 10 بٲژ آسَن ٹھیٖک، مگر خانٛدارِ آسہِ نہٕ ٹھیٖک کِہیٖنۍ، تَتھ رِشتَس چھُنہٕ کٕہٕنۍ تہِ حسر۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ رٲچھ تہٕ رفاقت۔ اکثر چھُ پتہٕ کَتھ واتان طلاقَس پٮ۪ٹھ۔ اوٚتام چھِ آسان بچہِ تہِ، کٲنٛسہِ آسان زٕ، کٲنٛسہِ آسان ترٛےٚ، تہٕ یِمن بیٚنٮ۪ن نِش چھُ اللہ تعالیٰ سوٗزِن تِمن تہِ۔ اَمہِ پتہٕ ییٚلہِ طلاقٕچ کَتھ چھِ واتان، منٛز باگ چھِ یِم بچہِ گژھان ضایع۔ یِمن بچن ہٕنٛدۍ گۄناہ تہِ چھِ یِوان۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق صحیح وَتہِ پٮ۪ٹھ پَکنُک۔ رِکویسٹ اَکھ چھِ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔